حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد دورِ مبارک اوس۔ تِمو سوٗز حضرت عبیدہ رضی اللہ تعالیٰ عنہ اکھ لشکر ہٮ۪تھ، فرموس، عبیدہ، نیر سا ژٕ لڑ قومس سۭتۍ تہٕ نِسا ژٕ فتح کٔرِتھ قوم۔ حضرت عبیدہ درٛاو لشکر ہٮ۪تھ، فتح کران کران وٲتۍ تِم بیت المقدس قریب، ملک شام وٲتۍ تِم۔ یُتھُے ملک شام کے یہودیو وُچھ کہِ صحابہ آیہِ، نبی سٕنٛدۍ جانثار سٲتھی آیہِ، یِم نہ سا ترٛاون یَلہٕ کینٛہہ، اس لیے کہِ یِم گٔے تِمٕے خۄداے سٕنٛدۍ بنٛدٕ، یِمو قیصر و کسریٰ نیوٗ پننٮ۪ن قدمن منٛز گِرٲیِتھ، یِمو سپر پاور قومن ہٕنٛز سپر پاور گٔے تہٕ سُہ خم چم نیوٗ ختم کٔرِتھ۔ أسۍ کیٛاہ ڈٹو؟ ییٚلہِ نہٕ کسریٰ ڈٹیو، ییٚلہِ نہٕ قیصر ڈٹیو، أسۍ کِتھ پٲٹھۍ ہٮ۪کو ڈٔٹِتھ تِمن برونٛٹھ کنہِ؟ تِم ژاے قلعن منٛز تہٕ لگٲیِکھ قلعن دروازٕ بنٛد۔ اگر کانٛہہ صاحب لال قلعہ آسہِ گوٚمُت، تٔمِس یی سمجھ۔ أنٛدرٕ کنہِ چھُ واریاہ بلڈنگ، واریاہ مکانات، مگر نیٚبرۍ چھِ تَتھ منٛز سارنٕے مکاناتن دیوار لگٲیِتھ۔ قلعس ٲسۍ کینٛہہ مخصوٗص دروازٕ آسان۔ ژاے یِم یہوٗد سٲری یِمن قلعن منٛز تہٕ لگٲیِکھ قلعن دروازٕ بنٛد۔ تہٕ صحابہ کرام چھِ نیٚبرٕ کنہِ گھیراو کٔرِتھ قلعس۔ ییٚلہِ واریاہ ژیر گوٚو، تِمو دوٚپ، یِم نہ سا نیرن کینٛہہ۔ یِم چھِ تِم سٲتھی، یِم نہٕ یَلہٕ ترٛاون اَسہِ کینٛہہ۔ یہوٗدٮ۪ن ہٕنٛدۍ سردارن کٔر خط روان حضرت عبیدہ، دوٚپمَس، اے عبیدہ، أسۍ لڑو نہٕ تۄہہِ سۭتۍ کینٛہہ، اَسہِ چھُنہٕ تۄہہِ سۭتۍ لڑُن کینٛہہ۔ أسۍ کرو کٲم، صلح کرو، أسۍ دِمو بیت المقدس چہِ کۄنٛزٕ، مسجد اقصیچ کۄنٛزٕ تۄہہِ مُفتس منٛزٕے بغیر کُنہِ لڑٲے۔ البتہ شرط چھُ، امیر المومنین گژھن پانہٕ خۄد تشریف انٕنۍ، یعنی حضرت عمر فاروق رضی اللہ عنہ۔ تہٕ حضرت عبیدن کوٚر خط روان مدینہ پاک، حضرت، یِم حض دپان أسۍ دِمو کۄنٛزٕ، البتہ تُہۍ أنِو پانہٕ تشریف یور۔ حضرت عمر فاروق درٛاے رضی اللہ عنہ۔ مشہوٗر روایت چھُ، غلام تہِ اوس سۭتۍ۔ بہرحال وٲتۍ مُلکِ شام۔ یُتھُے مُلکِ شام وٲتۍ، حضرت عبیدہ تہٕ بیٚیہِ گٔے کینٛہہ شٮ۪ن صحابہ استقبال کرنہِ، اس لیے کہ امیر المومنین آو، درٛاے استقبال کرنہِ۔ یُتھُے استقبال کوٚرُکھ، تہٕ اَمہِ پتہٕ چھِ حضرت عبیدہ رضی اللہ تعالیٰ عنہ حضرت ہٕنٛدِس لباس کُن نگاہ ترٛاوان۔ تَتھ چھُ وٕچھُن جُبے مُبارکس، اَتھ چھُ واریاہن جایَن پیوند لگٲیِتھ، دَجہِ چھِ لٲگِتھ۔ حضرتو کوٚرُس عرض، حضرت، اگر حض میٲنۍ تُہۍ بوٗزِو میٲنۍ کتھا، تُہۍ نیٖتو یہِ جُبہ تبدیٖل کٔرِتھ۔ یِم مُلکِ شامٕکۍ چھِ دولت وٲلۍ، ثروت وٲلۍ، یِم حض چھِ واریاہ سرمایہِ وٲلۍ انسان۔ خبر حقارت ما یِیَکھ تُہنٛز، یہِ ژھیوٚنمُت جُبہ لٲگِتھ، یَتھ چھِ پیوند لگٲیِتھ۔ یِم چھِ مالہٕ دار، یِم حض چھِ کھوژان تہٕ یِمن چھِ نٹھ تُہنٛز۔ تہٕ خبر یِمن ما گژھِ کینٛہہ دٮ۪ماغس منٛز بدل کانٛہہ چیٖز گُسِتھ، یِمن روزِ تُہنٛز سۄ عظمت نہ روزِ۔ اس لیے چھِ میٲنۍ گُزٲرِش، پنُن جُبہ نِیِو تبدیٖل کٔرِتھ۔ یُتھُے حضرت عبیدہ یہِ کتھ چھِ ارشاد فرماوان، حضرت عمر فاروق چھُس گوٗر گوٗر کٔرِتھ وٕچھان، دپان چھُس، اے عبیدہ، کٔمِس فرماوان؟ حضرت عبیدہ رضی اللہ عنہس دپان چھُس، اے عبیدہ، مےٚ گوٚو سٮ۪ٹھاہ افسوٗس ژےٚ کٔرٕتھ یہِ کتھ بیان۔ اگر ژےٚ ورٲے بدل کانٛہہ سٲتھی یہِ کتھ کرِ ہے، یوٗت افسوٗس گژھِ ہے نہٕ کینٛہہ، ییٖژ پریشٲنی گژھِ ہے نہٕ کینٛہہ۔ اس لیے کہ ژےٚ دیُتُے لقب حضرت رسول پاک علیہ الصلوۃ والسلام تیُتھ، اگر بدل کٲنٛسہِ میلہِ، پوٗرٕ زندگی کرِ رشک اتھ لقبس پٮ۪ٹھ۔ لقب کیٛاہ میلیو؟ حدیث پاکس منٛز چھُ، فرمو نبی پاک علیہ الصلوۃ والسلامو، ہر کُنہِ اُمتس منٛز چھُ اکھ امیٖن اکھ آسان۔ ہر اُمتس منٛز چھُ اکھ امانت دار آسان۔ وأمين هذه الأمة، اور میانہِ اُمتُک امانت دار گوٚو حضرت عبیدہ رضی اللہ عنہ۔ ییٚمہِ اُمتُک امانت دار۔ امیُک معنی گوٚو نہٕ کینٛہہ کہِ اکوے امانت دار چھُ اُمتس منٛز۔ امانت دار چھِ کرور بدی، واریاہ افراد چھِ امانت دار، ہر صحابی امانت دار، ہر ولی امانت دار، ہر متقی تہٕ پرہیزگار امانت دار۔ البتہ امیُک معنی گوٚو امانت دار چھِ واریاہ، سارنٕے امانت دارن ہُنٛد سردار گوٚکھ عبیدہ سٕے۔ یہِ کوٗتاہ بوٚڑ بار لقب چھُ۔ یِم تہِ قیامتہٕ کِس صُبحس تام یتھ اُمتس منٛز امیٖن یِن، تِمن سارنٕے امیٖنن ہُنٛد سردار گوٚکھ ژٕے۔ یِتھ پٲٹھۍ حضرت ابابکر صدیقس کیٛاہ لقب میلیو؟ صدیقیتُک لقب میلیو تِمن۔ ژٕ حض گوٚکھ صدیق۔ امیُک معنی چھُنہٕ کینٛہہ کہِ پٔزیور چھُ اکوے اُمتس منٛز، صدیق چھُ اکوے، ہر صحابی چھُ صدیق۔ سٲری صحابہ چھِ صدیق، سٲری اولیاء تہٕ اتقیاء چھِ صدیق۔ ولی کتہِ بنہِ اَپزِ سۭتۍ کِنہٕ بنہِ؟ یِتھے چھِ سٲری افراد، اولیاء کرام تہِ صدیق، اتقیاء تہِ صدیق اور سٲری صحابہ صدیق۔ امیُک معنی گوٚو صدیق حض چھِ واریاہ، مگر تمام صدیقن ہُنٛد سردار گوٚو حضرت ابابکر رضی اللہ عنہ۔ کوٗتاہ بوٚڑ لقب چھُ۔ یہِ ما چھُ لۄکُٹ لقب؟ یِم تہِ اُمتس منٛز صدیق یِن، سارنٕے ہُنٛد سربراہ تہٕ سرخیل گوٚو ابابکر رضی اللہ عنہ۔ حضرت عمر فاروقس میلیو لقب فاروقُک، میلیو نا؟ فرموس، "انت فاروق۔" حضرت عائشہ صدیقہ سا عرض کرنا، "اے امی عائشہ، کٔمۍ دیُت حضرتن یہِ لقب؟ فاروقُک لقب کٔمۍ دیُت حضرت عمر فاروقس؟" فرمویکھ، "سماہ النبی۔" لقب دیُتُس پانہٕ رسول اکرم صلی اللہ علیہ وسلم، ژٕ حض گوٚکھ فاروق۔ حضرت علی یس آو عرض کرنہٕ، حضرت، أمِس کٔمۍ دیُت لقبہ یہِ فاروقُک؟ فرمووُکھ، سماہ اللہ تعالیٰ، پروردگارن دیُتُس پانہٕ لقب۔ اللہ تعالیٰ ہن فرموو، ژٕ حض گوٚکھ فاروق۔ واقعی تطبیق چھُ علماء دِوان کہِ لقب دیُت پروردگارن، اعلان کوٚر رسول پاک علیہ الصلوۃ والسلام۔ بہرحال، یوٗتاہ بوٚڑ لقب۔ فاروقُک معنی گوٚو الذی فرق بین الحق والباطل۔ فاروق گٔے سۄ شخصیت یۄس حقس تہٕ باطلس درمیان امتیاز نی کٔرِتھ۔ حق الگ تہٕ باطل، تٔمِس آسہِ امتیاز اللہ تعالیٰ عطا کوٚرمُت۔ تہٕ مگر اکوے فاروقہ چھُنہٕ اُمتس منٛز کینٛہہ، خٲلی چھُنہٕ عمر رضی اللہ تعالیٰ عنہ یوت فاروق کینٛہہ۔ فاروق چھُ واریاہ، ہر صحابی چھُ فاروق۔ فاروق معنی گوٚو حقس تہٕ باطلس درمیان امتیاز کرن وول۔ ہر ولی چھُ فاروق، ہر متقی چھُ فاروق۔ نہ حض، یہِ کتہِ چھُ مولوی صٲب؟ یہِ چھُ قرآنِ پاکس منٛز۔ رب فرمان، "ومن یتق اللہ یجعل لکم فرقانا۔" اے اُمت، میانیو بندو، اگر تُہۍ تقویٰ کٔرِو اختیار، بہٕ کرو صفت فرقان تۄہہِ عطا، یعنی فاروقیتُک صفت کرو بہٕ عطا۔ تۄہہِ گژھنو تِم چشمہٕ حٲصِل، سُہ دِل حٲصِل، تۄہہِ آسہِ دوٗری تران فِکرِ حق کیٛاہ چھُ تہٕ باطل۔ البتہ تقویٰ وٲلِس میلہِ۔ قرآنس منٛز چھُ معلوم سپدِ ہر متقی کیٛاہ چھُ وۄنۍ؟ ہر متقی چھُ فاروق۔ قرآنس منٛز چھُ، "ومن یتق اللہ یجعل لکم فرقانا۔" رب کٔرِو تیٚلہِ فاروق عطا اگر تُہۍ تقویٰ کٔرِو اختیار۔ تہٕ ہر صحابی چھُ تقویٰ وول، سٲری اولیاء کرام چھِ تقویٰ وٲلۍ۔ معلوم سپدیو خبر کۭتیاہ افراد چھِ فاروق گُزریمٕتۍ۔ تہٕ یِمن چھِ أسۍ وَنان، یہِ ہسا گوٚو فاروق اکبر، سارنٕے فاروقن ہُنٛد زیُٹھ، سارنٕے فاروقن ہُنٛد ذمہٕ دار، سارنٕے فاروقن ہُنٛد سرخیل گوٚو یِہوٚے عمر فاروق رضی اللہ عنہ۔ یِتھَے پٲٹھۍ میلے واریاہَن۔ حضرت عثمان غنیَس میلیو حیا دار آسنُک لقب، حضرت علی یَس میلیو شجاع آسنُک لقب۔ بہادُر چھُ واریاہ، مگر بہادُرن سردار گوٚو حضرت علی۔ قاری چھِ واریاہ گُزریمٕتۍ، چھِنہ کرور بٔدی، آز تہِ چھِ دُنیاہَس منٛز لَچھِ بٔدی قُرا۔ البتہ فرمووُکھ ابی ابن کعبس، سُہ ہسا گوٚو قارین ہُنٛد سردار۔ بہرحال، امیُک معنی گوٚو، اے عبیدہ، ژٕ ہسا گوٚکھ میانہِ اُمت کٮ۪ن امانت دارن ہُنٛد سردار۔ فرمووُس، اے عبیدہ، یوٗت بوٚڑ لقب دیُتُے ژےٚ رسول اکرم صلی اللہ علیہ وسلم، ژٕ گژھکھ نہٕ یِژھ کتھا کرُن کینٛہہ۔ پتہٕ فرمٲیس کہِ، اے عبیدہ، پنٕنۍ حالت چھنہٕ اَسہِ یاد پٮ۪وان کینٛہہ۔ انا کنا اذل قوم، أسۍ ٲسۍ تمام دُنیاہَس منٛز ساروی کھۄتہٕ حقیٖر تریٖن اِنسان۔ کانٛہہ ویلیو، کانٛہہ مقام، کانٛہہ مرتبہٕ اوس نہٕ کینٛہہ، کِہیٖنۍ اوس نہٕ بالکل۔ اَسہِ اوس نہٕ کانٛہہ ویلیو دُنیاہَس منٛز کینٛہہ، کانٛہہ عزت تہٕ کانٛہہ مقام اوس نہٕ اَسہِ دُنیاہَس منٛز کینٛہہ۔ پتہٕ کیٛاہ گوٚو؟ پتہٕ اوٚن تشریٖف رسول اکرم صلی اللہ علیہ وسلم۔ تِمو ہوو توحیٖدٕچ وَتھ، تِمو ہٲوِس دیٖنٕچ وَتھ، پاکیٖزگی ہٕنٛز وَتھ، اخلاقن ہٕنٛز وَتھ۔ سُہ اسلام کوٚر قبوٗل، سُہ قرآن تھوٚو اَسہِ پننِس سیٖنس سۭتۍ، لگوو سُہ قرآنِ پاک۔ اعزنا اللہ بالاسلام، اَسہِ کوٚر پروردگار پتہٕ عزت عطا اسلام ذٔریعہٕ۔ ژٕ چھُکھ دَپان جُبہ بدلاو تہٕ عزت میلہِ۔ اے عبیدہ، عزت میلیو اَسہِ اسلام سۭتۍ، عزت میلیو قرآن سۭتۍ، عزت میلیو نبی سٕنٛدِ غلٲمی سۭتۍ۔ پتہٕ فرمٲیس عجیٖب جملہٕ، فرمٲیس، اے عبیدہ، اگر سُہ چیٖز ترٲیِتھ أسۍ بدل کُنہِ وَتہِ منٛز عزت تلاش کرو، کُس چیٖز؟ ییٚمہِ چیٖز سۭتۍ اَسہِ عزت میلیو، اسلام، قرآن، نبی سٕنٛز غلٲمی۔ اگر یِم چیٖز ترٲیِتھ اَسہِ بدل کُنہِ چیٖزس منٛز عزت تلاش کوٚر، عبیدہ، یاد تھاو، پروردگار کرِ دُبارٕ تِتھے پٲٹھۍ ذلیل، یِتھ پٲٹھۍ أسۍ گۄڈٕنیتھ ٲسۍ۔ واقعی اُمتس چھِ یِہوٚے حالت۔ قرآن آو پسے پُشتہٕ ترٛاونہٕ، چھُ تٔمۍ شٲعرن لیوٚکھمُت کہِ قرآنٕچ فریاد، قرآن کی فریاد چھُ نظم اکھ لیوٚکھمُت، طاقوں پہ سجایا جاتا ہوں، دھو دھو کے پلایا جاتا ہوں۔ واقعی بس قرآنس سۭتۍ چھُ اَسہِ یِہوٚے تعلق۔ اتھ چھُ یِوان احترامہ کرنہٕ، پھشا وشا دِنہٕ، سۄ گرٕد چھِ یِوان بُتھِس متھنہٕ، خواتیٖن چھِ تی کران۔ أسۍ چھِ دپان بس ساروی کھۄتہٕ بوٚڑ بار احترام کوٚر قرآنِ پاکس مےٚ۔ یہِ چھُنہٕ احترام قرآنُک کینٛہہ۔ یہِ قرآن چھُ پرُن، یہِ قرآن چھُ دِل و دِماغس منٛز بساوُن، یہِ قرآن چھُ سمجھُن، یہِ قرآن چھُ پنٕنۍ اولاد پرناوٕنۍ۔ یِہوٚے گوٚو قرآنُک احترام، یِہوٚے گوٚو قرآنُک عزت۔ مہ کٔرِن کانٛہہ منہِ قرآنس۔ ہاں، اگر قرآنس عمل گٔے تٔمِس نصیٖب، قرآنٕچ تلاوت تہٕ قرآنُک فہم گوٚو تٔمِس نصیٖب، أمی کوٚر عزت تہٕ احترام قرآنِ پاکس۔ اس لیے یِمن قومن تہِ عزت میلیو، تِمن میلیو قرآن کی بدولت عزت۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ أکِس وادی منٛز پکان، کینٛہہ صحابہ چھِ سۭتۍ، زار و قطار چھِ ودان حضرت عمر فاروق۔ صحابہ گٔے حٲران، حضرت عمر کیازِ ودان؟ یِم کیازِ چھِ یتھ وادی منٛز ودان؟ یتھ وادی سۭتۍ چھنہٕ اسلامٕچ کانٛہہ یادگار وابستہٕ کینٛہہ، سٲنِس محبوب سٕنٛز کانٛہہ یادگار وابستہٕ کینٛہہ، تِم چیٖز پیٚیہِ ہن یاد۔ اوٚش ہارِ حضرت عمر فاروق، یہِ نہ چھیی تِژھ وادیہ۔ أکۍ صحابین کٔر ہمت، حضرت، تُہۍ کیٛاہ چھِو ودان؟ فرموس، یتھ سۭتۍ نہ حض چھِ کانٛہہ یادگارٕے وابستہٕ، نہ سٲنِس حبیب سٕنٛز، نہ اسلامٕچ۔ فرموکھ، ہاں صاحب صٲبو، مےٚ چھُ معلوم کانٛہہ نبی سٕنٛز یادگار چھَنہٕ وابستہٕ کینٛہہ، اسلامٕچ کانٛہہ یادگار وابستہٕ چھَنہٕ کینٛہہ، البتہ عمر سٕنٛز یادگار چھِ یتھ وادی سۭتۍ وابستہٕ۔ یہِ چھِ سۄے وادی، یتھ وادی منٛز عمر اسلام برونٛٹھ اوٗنٹۍ اوس رچھان۔ اور عمر سٕنٛز حالت ٲس، عمرس اوس نہٕ کھۄرن کھۄربان کینٛہہ، کھۄرن اوسُم نہٕ بوٗٹ کینٛہہ، بہٕ اوسُس ننوورٕے آسان اوٗنٹۍ رچھان۔ اور مول اوسُم یِوان خطاب، سُہ اوس مےٚ دپان، "اے عمر، ژےٚ نہ چھُے تگان اوٗنٹۍ رچھِنۍ، ژٕ کیٛاہ کرکھ زندگی منٛز؟ بوٚڑ گٔژھِتھ کیٛاہ کرکھ؟ ژےٚ چھی نہٕ اوٗنٹۍ تہِ تگان رچھِنۍ۔" فرموس، سۄے حالت پیٚیَم یاد صحابہ۔ آز چھُ سُے عمر پننِس پانس کُن نگاہ تراوان۔ سُے عمر چھُ 22 لچھ مربع میلن ہُنٛد حکمران بنومُت پروردگارن۔ ییٚمِس عمرس اوٗنٹۍ ٲسۍ نہٕ تگان رچھِنۍ، ییٚمِس عمرس کھۄرن کھۄربان اوس نہٕ، آز چھُ سُے عمر 22 لچھ مربع میلن ہُنٛد حکمران۔ پتہٕ ٲسۍ پننِس پانس کُن مخاطب گٔژھِتھ فرمان، اے عمر، اگر یہِ عزت میلیو، اگر یہِ بڑٲیی میلے، خداے سٕنٛدِ قرآن سۭتۍ میلے، خداے سٕنٛدِ دیٖنہٕ سۭتۍ میلے، نبی سٕنٛدِ غلٲمی سۭتۍ میلے۔